The right news وٕچھن والٮ۪ن چھِ سُمن بٹ، بہٕ گُلۍ گٔنڈِتھ نمسکار کران۔ آز چھِ أسۍ دِلہِ آمٕتۍ۔ سٲنۍ ٹیٖم، TRNٕچ ٹیٖم چھِ آز دِلہِ آمٕژ، ییٚتہِ زن مےٚ وٕچھ پنٕنۍ کٲشِر چیٖزن ہٕنٛز ایگزِبِشن۔ تُہۍ وٕچھِو، ییٚتہِ چھِ پنٕنۍ سٲری اَسہِ چیٖز لٔگِتھ، پھٮ۪رن چھِ، سوٗٹ چھِ، شال چھِ، پٔرس، تِلہٕ پھٮ۪رن، ہر اکھ ویرایٹی چھِ ییٚتہِ۔ اچھا، وۄنۍ ؤنۍ تو تُہۍ، تۄہہِ یُس یہِ سٹال لگٲومٕتۍ چھِو، یِم کَمہِ پٔرپز خٲطرٕ لگٲیِو تۄہہِ ییٚتہِ؟ سامان سیل کرنہٕ خٲطرٕ۔ اچھا، بِکان چھا پتہٕ ییٚتہِ؟ آ، بِلکُل بِکان چھُ۔ بِکی قۄدرٔتی کٲشِر چیٖزن ہٕنٛز ہر أکِس چیٖزٕچ چھِ آسان واریاہ چاہت سارنٕے۔ بیٚیہِ چھُ کٔشیٖرِ ہُنٛد یُس آیٹم چھُنہ آسان، اَتھ چھُ واریاہ اَٹریکشن تہِ آسان باقٕے۔ بِلکُل ڈِفرنٹ چھِ یِم۔ ڈِفرنٹ، کیٛازِ یَتھ یہِ چھُنہٕ سُہ کینٛہہ، یہِ چھُنہٕ سُہ مطلب مِشیٖن میڈ کینٛہہ، امرتسری میڈ کینٛہہ، یہِ چھُ کٔشیٖرِ ہُنٛد، یہِ چھُ ہینڈ میڈ آسان۔ اچھا، اچھا۔ اَتھ منٛز یہِ کٲم، یہِ چھِ یَتھ وَنان سوزٕنۍ کٲم أسۍ۔ آ۔ یہِ چھِ لۄکچہِ سٕژنہِ سۭتۍ یِوان کرنہٕ، اَمہِ پَتہٕ چھِ بیٛاکھ آرِ کٲم یِوان کرنہٕ۔ یہِ چھِ یِوان ہُمہِ ہُک ؤرکہٕ سۭتۍ کرنہٕ۔ یہِ چھا آرِ کٲم؟ یہِ چھِ آرِ کٲم، یہِ چھِ ہینڈ میڈ۔ اچھا۔ یہِ چھُنہٕ مِشیٖن میڈ کینٛہہ، یہِ چھُ کٔشیٖرِ پٮ۪ٹھ برابر توٚرمُت، یہِ چھُ یَتھ پیور ووٗل، یہِ گژھِ نہٕ خراب، یَتھ چھِ لایف لانگ وارنٹی آسان۔ ییٚتہِ وٕچھ اَسہِ بیٚیہِ جایہِ کٲشِر چیٖزن ہٕنٛدۍ سٹال لٔگِتھ، ییٚتہِ تُہۍ ہیٚکِو وٕچھِتھ کہِ کۭتیاہ چیٖز چھِ پنٕنۍ کٔشیٖرِ ہٕنٛدۍ اَسہِ۔ یہِ گٔے یٔنٛدٕر۔ ییٚتٮ۪ن وٕچھِو تُہۍ یہِ پھٮ۪رن لٲگِتھ کۭژاہ اَصٕل چھِ لگان۔ یِم بَچَن تہِ چھِ پھٮ۪رن لٲگِتھ۔ یَپٲرۍ ہیٚکِو وٕچھِتھ۔ ییٚتٮ۪ن وٕچھ مےٚ یہِ بوٚڑ سَماوار ہیوٗ۔ تُہۍ ؤنۍ تو مےٚ، یَتھ کیٛاہ چھِ وَنان؟ سَماوار۔ یُس یہِ چیٖز چھُ، یہِ بیٛاکھ؟ یہِ حظ چھِ تَش۔ اچھا، یَتھ منٛز چھِ، یُس یہِ یَتھ سۭتۍ تُہۍ وٕچھان چھِو، یَتھ منٛز چھِ شاید اَتھٕ چھَلناوان۔ ہُم چھِ ترٛاوان آب، یَتھ منٛز پھٕٹراوان آب۔ اچھا، یُس یہِ ییٚکیٛاہ ییٚتٮ۪ن چھِ۔ یہِ گوٚو من، اَتھ منٛز ٲسۍ ٹۄنٛگہٕ لۄنٛگہٕ تھاوان، یِم جٔجیٖر وجیٖر۔ اچھا، جٔجیٖر خٲطرٕ۔ یِم چھِ وَنان کہِ جٔجیٖر خٲطرٕ چھِ اَتھ منٛز یِوان تیٚنٛگُل بَناونہٕ۔ اَتھ چھِ وَنان من۔ من چھِ وَنان یَتھ۔ بیٚیہِ چھِ یہِ بیٛاکھ چیٖز گٔے یہِ ژٲنٛگِج۔ ژٲنٛگِج، یہِ چھَم پَتہ۔ یہِ چھِ لۄکٕٹ تُمبکھ نٔر۔ یُس وٕچھِو تُہۍ، یَتھ پٮ۪ٹھ چھِ آز ڈِزاین تہِ آمٕتۍ بَناونہٕ۔ برٛونٛہہ ٲس بِلکُل سِمپٕل آسان۔ یہِ چھِ کانٛگٕر۔ تہٕ یہِ گوٚو شُپ۔ کیٚنٛز، یہِ کَتھ لَگان؟ اچھا، اچھا۔ اچھا، یَتھ منٛز ٲسۍ برٛونٛہہ شاید بَتہٕ کھٮ۪وان۔ دَپان اَتھ چھِ وَنان کَترِ کیٚنٛز، یَتھ منٛز بَتہٕ ٲسۍ کھٮ۪وان برٛونٛہہ۔ یہِ گٔے پُلہور۔ گاسہٕ پُلہور گٔے یہِ۔ یہِ کہِ یُس یہِ چیٖز چھُ، یَتھ کیٛاہ چھِ وَنان؟ یہِ گوٚو سرپوش تہٕ ترٛام۔ اَتھ کیٛاہ چھِ کَران اَتھ منٛز؟ سرپوش تہٕ ترٛام، اَتھ منٛز چھِ بَتہٕ کھٮ۪وان۔ اچھا، یَتھ منٛز چھِ یِوان بَتہٕ کھٮ۪نہٕ۔ یِمَن پرٛژھو کہِ یِم چھِ یورٕ وَنان کیٛاہ تام، یِمنٕے سۭتۍ کَرو أسۍ کَتھ۔ یُس تۄہہِ مےٚ یہِ چیٖز ہومو ییٚتنَس، اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ سرپوش تہٕ ترٛامی وَنان۔ سرپوش ترٛام، یہِ چھُ خاص کر لَگان وازوانَس اَندَر۔ تہٕ پرٛٮ۪تھ کانٛہہ چیٖز چھُ ڈٔکِتھ یِوان نِنہٕ، مہمانَس ادبہٕ سان یِوان برٛونٛہہ کَنہِ پیش کرنہٕ۔ یہِ چھُ ادبہٕ خٲطرٕ ہر کانٛہہ مذہب چھُ پسنٛد کران کہِ کھٮ۪ن چٮ۪ن گژھِ ڈٔکِتھ روزُن۔ اچھا، اچھا۔ بڑٕ ادبہٕ سان۔ اچھا۔ پَتہٕ چھُ ڈَکھنہٕ یِوان تُلنہٕ، یُس یہِ ڈَکھنہٕ چھُ پٮ۪ٹھٕ سرپوش، یہِ چھُ تھوٚد تُلان۔ اَمہِ پَتہٕ چھُ اَتھ پیپر اَکھ آسان، پیپر نیپکِن آسان، سُہ پٮ۪ٹھٕ ڈٔکِتھ، سُہ چھُ تُلان، پَتہٕ چھُ کَران شُروٗعات کھٮ۪ن چٮ۪نٕچ۔ شُکریہ، شُکریہ واریاہ کہِ تۄہہِ ووٚنوٕ اَسہِ یِمَن اَتھ چیٖزَس بارَس منٛز، ٲس نہٕ مےٚ زیادٕ پَتہ کِہیٖنۍ۔ یِمَن چیٖزَن ہٕنٛز چھَنہٕ پَتہ۔ تُہۍ وٕچھِو، ہر جایہِ چھِ ییٚتہِ کٲشِر چیٖز واریاہ لٔگِتھ۔ اَمہِ پَتہٕ ہاوو بہٕ تۄہہِ۔ ییٚتہِ چھُ، وٕچھِو تُہۍ، سانہِ کٔشیٖرِ ہُنٛد اَکھ خاص چیٖز۔ اُمید چھَم تُہۍ کٔرِو یہِ ویٖڈیو پَسنٛد، شِیر تہٕ لایِک کٔرۍزیو ضروٗر۔ دِیِو اِجازت۔ نمسکار۔